اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، آز یُس اَسہِ نوٚو سبق چھُ پَرُن، ییٚمہِ سبقُک عنوان چھُ آؤ ہم سب پیڑ لگائیں۔ سبقُک عنوان چھُ آؤ ہم سب پیڑ لگائیں۔ ؤلِو سا أسۍ یِمو سۭتۍ، أسۍ ہسا لاگو لۄکٕٹۍ لۄکٕٹۍ کُلۍ، یِمو سۭتۍ اَسہِ فٲیدٕ چھُ۔ تی چھُ سبقُک عنوان۔ تہٕ پَتہٕ چھُ اَتھ منٛز کینٛہہ مُشکِل لفظ، تِم چھِ مےٚ، کینٛہہ چھِ کِتابہِ منٛز، کینٛژھن ہُنٛد معنی لیکھِتھ، کینٛژھن دیُت مےٚ زبٲنی تہِ۔ لفظ چھُ گۄڈٕنٮ۪تھ اَسہِ سب۔ سب چھُ لفظ، اَمیُک معنی گوٚو سارے، گٔے سٲری، تمام۔ احساس چھُ بیٛاکھ لفظ اَتھ منٛز یِوان، سُہ گوٚو محسوٗس کرنا، محسوٗس گژھُن۔ جنگل، جنگل گٔے سُہ جاے ییٚتہِ زَن زیادٕ چھُ سُہ زٔمیٖنُک ٹُکرٕ اکھ، یَتھ منٛز زیادٕ آسان چھِ کُلۍ، یُس کُلیو سۭتۍ بٔرِتھ آسہِ، چاہے دیودار کُلۍ آسَن، کایِر کُلۍ آسَن، زنٛڈ آسَن، باقٕے چیٖز آسَن، تَتھ چھِ وَنان جنگل۔ ایندھن گوٚو یُس سُہ چیٖز یُس أسۍ نارٕ خٲطرٕ استعمال کَرو، تَتھ منٛز چھِ أسۍ لٔکٕر تہِ کَران، زیُن تہِ کَران، بُخٲرۍ تہِ کَران یا باقٕے چیٖز، تَتھ چھِ وَنان ایندھن۔ نٔیی نسل گوٚو یِنہٕ وول نسل، یِنہٕ وول پٲوَر یُس آسہِ، لۄکٕٹۍ لۄکٕٹۍ، یُس آیِندٕ نسل آسہِ یی، پرٛون نسل گژھان ختم، برٛونٛہہ کُن یِوان نسل، تہٕ تَتھ چھِ وَنان نٔیی نسل۔ پیڑ، پیڑ ووٚن مےٚ آلریڈی تۄہہِ، پیڑُک معنی گوٚو لۄکٕٹۍ کُلۍ۔ یِم چھِنہٕ بٔڑۍ کُلۍ، لۄکٕٹۍ لۄکٕٹۍ کُلۍ یِم أسۍ لاگان چھِ زٔمیٖنَس منٛز، تہٕ تَتھ چھِ وَنان پیڑ۔ تہٕ وۄنۍ پَرو أسۍ سبق۔ سبقُک عنوان چھُ ییٚتہِ، تُہۍ تھٲیِو کِتاب پانَس برٛونٛہہ کَنہِ، پٔرِو اورٕ بہٕ پَرٕ، تُہۍ بوٗزِو۔ آؤ ہم سب پیڑ لگائیں، آؤ ہم جنگل بچائیں، پیڑ نہ کاٹیں پیڑ لگائیں، ہر دل میں احساس یہ رکھ دیں، بات یہ ہر انسان کو بتائیں۔ پیڑ نہ کاٹیں آگ کی خاطر، ایندھن کوئی اور جلائیں۔ خطرے میں ہیں پیڑ ہمارے، خطرے سے ہم ان کو بچائیں۔ نئی نسل کی خاطر بچو، آؤ ہم بھی پیڑ لگائیں۔ یہِ چھِ یہِ نظم۔ اَتھ منٛز چھِ کُلۍ بچاو، یِم کِتھ پٲٹھۍ کَرو أسۍ، سُہ چھُ دیُتمُت شٲعرَن یَتھ منٛز یہِ لیسن، سبق تۄہہِ نظمہِ ہٕنٛدِس صوٗرتَس منٛز۔ آؤ ہم سب پیڑ، یِیِو سا سٲری، أسۍ ہسا لاگو لۄکٕٹۍ لۄکٕٹۍ کُلۍ۔ پَتہٕ چھُ برٛونٛہہ کُن اَتھ لیکھِتھ، آؤ ہم جنگل بچائیں، یِیِو سا سٲری، أسۍ ہسا بچاوو یِم جنگل، یِم جنگل ژَٹوکھ نہٕ کینٛہہ، اَتھ لاگو نہٕ تَبَر کینٛہہ۔ پیڑ نہ کاٹیں پیڑ لگائیں، لۄکٕٹۍ لۄکٕٹۍ کُلۍ ژَٹو نہٕ کینٛہہ، بلکہِ لۄکٕٹۍ لۄکٕٹۍ کُلۍ لاگو اَتھ جنگلَس۔ ہر دل میں احساس یہ رکھ دیں، ہر دِلَس منٛز تھاوو أسۍ یہِ احساس، ترٛاوو ہے یہِ کُل یَس چھُ گۄناہ، یہِ مہ سا ژٔٹِو، اَمیُک گژھِ اَسہِ احساس گژھُن۔ أسۍ گژھو محتاط روزٕنۍ یِم کُلۍ ژَٹنَس منٛز، أسۍ گژھو نہٕ یِم کُلۍ ژَٹٕنۍ کینٛہہ۔ بات یہ ہر انسان، پَتہٕ تُلو یہِ کَتھ، وَنو أسۍ سارنٕے اِنسان، کُلۍ لٲگِتھ یا جنگلَس رٲچھ کٔرِتھ، تہِ چھُ اَسہِ توتہِ وَنُن باقیَن لوٗکَن، یِم اَسہِ سۭتۍ روزان آسَن أنٛدۍ پٔکۍ، تِمَن چھُ اَسہِ وَنُن یہِ کہِ ہے، یِم کُلۍ مہ سا ژٔٹِو کینٛہہ۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس اَسہِ یہِ کَتھ وَنٕنۍ۔ پَتہٕ وَنان برٛونٛہہ کُن، پیڑ نہ کاٹیں آگ کی خاطر، یِم ہسا لۄکٕٹۍ لۄکٕٹۍ کُلۍ، یِم مہ سا ژٔٹِو تُہۍ نارٕ خٲطرٕ کینٛہہ، یِم چھِ گۄناہ ژَٹٕنۍ۔ ایندھن کوئی اور جلائیں، اگر اَسہِ زالُن کینٛہہ چھُ، أسۍ زالو بیٚیہِ، گیس کَرو أسۍ استعمال، أسۍ کَرو میٚژِ تیٖل استعمال، أسۍ کَرو باقٕے چیٖز ییٚمہِ خٲطرٕ استعمال، مگر کُلۍ ژَٹو نہٕ کینٛہہ۔ یا ہوٚکھ زیُن وٕچھو کُنہِ جایہِ، تہِ زالو، لفظ کُلۍ ژَٹو نہٕ کینٛہہ لۄکٕٹۍ لۄکٕٹۍ۔ خطرے میں ہیں پیڑ ہمارے، اگر أسۍ وۄنۍ یِم ژَٹو، سٲنۍ یِم ہسا کُلۍ چھِ، جنگلٕکۍ کُلۍ، یِم ہسا چھِ خطرس منٛز تہِ آسان، یِمن چھُ کُنہِ ساتہٕ نۄقصان تہِ واتان۔ خطرے سے ہم ان کو بچائیں، یِمن یُس خطرٕ یی، اَسہِ پَزَن تِم بچاوٕنۍ، اَسہِ پَزَن نہٕ ژَٹٕنۍ کینٛہہ، خطرٕ نِش چھِ یِم اَسہِ بچاوٕنۍ۔ نئی نسل کی خاطر بچو، یُس آیِندٕ نسل پَتہٕ اَسہِ یی، بچو، بچن کران نصیحت، آؤ ہم بھی پیڑ لگائیں، أسۍ تہِ ہسا لاگو یِم کُلۍ۔ اور یِتھ پٲٹھۍ پٔر مےٚ یہِ لیسن، پگاہ لیکھو أسۍ اِنشاء اللہ اَتھ سوال۔ تُہۍ تہِ کٔرِو یہِ یاد، بیٚیہِ یِم مُشکِل لفظ یِم چھِ، یِم تھٲے مےٚ لیکھِتھ یَتھ، یِم تہِ لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ، بیٚیہِ دِیِو اَتھ سبقَس نظر۔ اِنشاء اللہ تعالیٰ صُبحَس اگر خۄدایَن وارٕ تھٲے، تہٕ أسۍ لیکھو اَتھ صُبحَس پَتہٕ سوالَن تہِ جواب۔ اور آز گوٚو یُتُے بچو، شُکریہ۔